بچہِ چھُ تٔمِس، لۄکُٹ بچہِ چھُ تٔمِس لُکہٕ ہٕنٛدٮ۪ن لوٗکن نِش تتہِ ہسپتالس منٛز۔ سُہ چھُ لُکہٕ ہٕنٛزِ زنہِ تتہِ روٚٹمُت، دوٚپُن، تٔمِس کرٕ بہٕ احتیاط أکِس راتس۔ بیٛاکھ بچہِ چھُ تس 7 وُہُر، سُہ چھُ انتظار کران گرِ، میٛٲنۍ مٔمی چھُٹی پٮ۪ٹھ، میٛٲنۍ مٔمی گرِ، سُہ کیٛاہ وَنہِ تتہِ؟ السلام علیکم ناظرین، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو بارہمولہ میں پیش آیا ہے۔ اگر ہم بتایا جا رہا ہے کہ وہاں پہ ایک لڑکی کی ڈیتھ ہوئی ہے ڈاکٹروں کی لاپرواہی کی وجہ سے۔ ناظرین، تب تک ہم یہ نہیں کہہ سکتے کہ اس کی ڈیتھ ڈاکٹروں کی لاپرواہی کی وجہ سے ہوئی ہے، جب تک پولیس پوری طرح سے انویسٹیگیشن نہیں کرے گی۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو وہاں کی ایک ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ ووٚن تس نٔرسہِ أمِس، یہِ چھُ واریاہ ٹھنڈٕ، أمِس چھُ أنٛدٕرۍ کِنۍ تپھ، نیٚبٕرۍ چھِ أمِس تۭر۔ مےٚ ژٕ وٕچھ أمِس حال، أمۍ سُنٛد جسمس کوٗتاہ عٲرق چھُ۔ دوٚپمَے تٔمۍ ووٚن، دوٚپُن، أمِس چھُنہٕ پرواے کِہیٖنۍ، أمِس ترٛٲیِو کمل تُہۍ پٮ۪ٹھ، أمِس چھُنہٕ پرواے۔ اَسہِ تھٲو تٔتھۍ تھپھ کٔرِتھ، مگر سٲنۍ بیٚنہِ ٲس وَنان، بہٕ کیٛاہ کَرٕ، مےٚ چھُنہٕ تَژھٕے، بہٕ کیٛاہ کَرٕ، مےٚ چھُنہٕ تَژھٕے۔ گٔیَس بہٕ بیٚیہِ تٔمِس، دوٚپُن، تُہۍ کیٛاہ چھُو بامبران؟ یہِ چھِ ٹھیٖک، یہِ چھِ ٹھیٖک، تُہۍ کیٛاہ چھُو بامبران؟ یہِ چھِ ٹھیٖک۔ دروازٕ اوس نا بنٛد تھوٚومُت؟ آیَس بہٕ تَس، دیُت مےٚ تَس دروازَس پَتھ۔ مےٚ، تُہۍ کیٛاہ چھُو نہٕ سَنان؟ تُہۍ چھُو نا سَنان، اگر پیشَنٹَس چھِ أنٛدرٕ کَنٮ۪ن یٔڈ ژٔٹِتھ، کم از کم برٛونٛہہ کُن پٔکِو۔ پیشَنٹ چھُ وٕنکیٚس، یہِ چھُ تُرُن گوٚمُت۔ پیشَنٹ چھُ واریاہ ٹھنڈٕ گوٚمُت۔ أمۍ اوس دوٚپُن، بہٕ اَنہٕ مِشیٖن۔ أمۍ لٲج أمِس مِشیٖن۔ دوٚپُن، یہِ چھُ فِٹ، أمِس چھُنہٕ کٕہٕنۍ پرٛابلِم۔ دوٚپُن، یہِ چھُ ٹھیٖک۔ دوٚپُن، یہِ چھُ واریاہ، دوٚپُن، یہِ چھُ ٹھیٖک۔ دوٚپُن، أمِس تھٲیِو کمل پٮ۪ٹھ۔ یہِ چھُ ٹھیٖک، أمِس دِیِو نُن چاے کپ۔ یہِ پرواے چھُنہٕ کِہیٖنۍ۔ اَسہِ أنۍ نُن چاے تہٕ وٕچھ سُہ تہِ دِژ تَس، تٔمۍ چے نُن چاے تہِ اَصٕل پٲٹھۍ۔ مگر تٔمِس اوسُکھ أنٛدرٕ تھوٚمُت جسمَس منٛز خبر کیٛاہ۔ تٔمِس ٲس یٔڈ واریاہ۔ ڈاکٹر آو نہٕ أمِس کٕہٕنۍ اَتھ دوران چیک اپ واک اپ کرنہٕ، صرف آیہِ نٔرسٕے یٲژ۔ یِم ٲسۍ شۄنٛگِتھ، نٔرسٕے یٲژ ٲس برونٛٹھ پَکان۔ برونٛٹھ ڈاکٹر ٲس اَتہِ شۄنٛگِتھ، اَجہِ آسہٕ گرٕ گٔمژٕ، اَجہِ آسہٕ شۄنٛگِتھ، نٔرس اَکھ ٲس اورٕ یورٕ کران۔ پَتہٕ پیٚیہِ ژوٗرِ، ییٚلہِ اَسہِ یِمَن سوٗنٛچ نہ حظ، 3 گٲنٛٹَن چھُ پیشَنٹ اَندَر، نیوٗ یِمو اَندَر سُہ تھیٹر پیشَنٹ۔ أسۍ چھِ پراران نیٚبرٕ کَنٮ۪ن۔ یِم چھِنہٕ نٮ۪بر کُن نیران کٕہٕنۍ ڈاکٹر۔ اَسہِ سوٗنٛچ، 3 گٲنٛٹہٕ تہِ گٔے، یِم کیٛازِ درٛاے نہٕ نٮ۪بر کِہیٖنۍ؟ اَسہِ تُج دروازَس لَتھ، اَسہِ دوٚپُکھ، اَسہِ دِیُن پیشَنٹ، تُہۍ کیٛازِ چھِو نہٕ اَسہِ جواب وَنان؟ اگر پیشَنٹ زیادٕ سیٖریَس چھُ، أسۍ تُلون، أسۍ نِمون سرینگر۔ تُہۍ کیٛازِ چھِو نہٕ اَسہِ وَنان؟ یِم چھِ کران أنٛدرٕ کَنۍ پھُسرار، یِم چھِ اَکھ أکِس فون رَلاوان۔ مےٚ کٔڑ دروازَس لَتھ، مےٚ پھُٹرو شیٖشہٕ۔ اَتہِ وٕچھ مےٚ یِم۔ مےٚ دوٚپمَس، پیشَنٹَس کیٛاہ دٔلیٖل؟ پیشَنٹ اوس یِمو اَکہِ سایڈٕ تھوٚومُت۔ پیشَنٹ ییٚلہِ اَکہِ سایڈٕ اوس پیوٚمُت، تِژھ پھِرِ کیٛاہ گوٚو سٲنِس دِلَس؟ اَسہِ وۄنۍ لۄکٕٹ بیٚنہِ، زٕ بَچہِ چھِ سانہِ بیٚنہِ۔ سُہ چھُ تٔمۍ سُنٛد لۄکُٹ بَچہِ چھُ وٕنکیٚنَس، لۄکُٹ بَچہِ چھُ تٔمِس لُکہٕ ہٕنٛدٮ۪ن لوٗکَن نِش تَتہِ ہسپتالَس منٛز۔ سُہ چھُ لُکہٕ ہٕنٛزِ زَنہِ تَتہِ روٚٹمُت، دوٚپُن، تٔمِس کَرٕ بہٕ احتیاط أکِس راتَس۔ بیٛاکھ بَچہِ چھُ تَس 7 وُہُر، سُہ چھُ انتظار کران گرِ، میٛٲنۍ مٔمی چھُٹی پٮ۪ٹھ، میٛٲنۍ مٔمی گرِ، سُہ کیٛاہ وَنہِ تَتہِ؟ مگر یِمو اوس پیش، یہِ اوس شِٹھیومُت اَکہِ سایڈٕ۔ أمِس گٔے لاپروٲہی۔ اَسہِ ییٚلہِ پَتہٕ تھوڑ پھوڑ کوٚر نہ حظ ہسپتالَس منٛز، یِم ڈاکٹر۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔